النفس إن لم تفري لا تنسى. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما، رب زدنا علما. اللهم اجعل القرآن ربيع قلوبنا ونور بصارنا وشفاء صدورنا، آمين يا رب العالمين. پدمن کہن درسن من سبدائے اسے تم صفات یہند زد چھ تم اسیوان صفات کن ات زمرس من ات کیٹگری من یت اس ونان چھ صفات الاصلیہ ٹھیک چھ اصلیہ صفات اس من وچھے اسے پتہ ز ٹائپ یہند زد چھ تو یمن نہ زد چھ کہن ات پٹ میں ون یمن اپوزٹ چھ سو سپدو اس پتمن درسن من سوائے اس لاسٹ اس اسما تو اضلاق سہ پور نس کہین کیاز کہ سہ وون اس کہ سہ چھن یت سی ڈیل کران کہین تجویدس سیت نہ چھ تمیک یعنی اثر کان قراتس پٹھ پیوان تو ازکہ پٹھ کرو اس انشاء اللہ شروع دویم کیٹگری یس اصلی چھ سہ گئی صفات یمن نہ زد چھ کہین ٹھیک چھا لیس لہا زد تم صفات یم پیرس من یوان چھ نہ کہین ات من وچھے اس سن امام امام جزری رحمہ اللہ چھ فرماوان یم چھ سات تو تم سات چھ تو بت کن سکرینس پٹھ اک اک وچھو اس انشاء اللہ سری صفت نمبر اکھ الصفیر تھوڑا چھ اس مخارج وزی ات کن اشارہ دیتمت کہ صفیر کیا گو یم وز اس حرف صفیر پڑے وعلیکم السلام حرف صفیر پڑے اس تمہ وز ٹھیک چھا کم اس حرف صفیر کنس یاد صاد ز سین بی ترے تا ترے اس ٹھیک چھا تو اس وچھو وین ان ڈیٹیل یہ یس یہ پراپرٹی چھ صفیر سو کیا گو سو کت پٹھ چھ ادا کرن تو سو کیا چھ یمن ترن حروفن من یوان یت پٹھ اس ہمیشہ شروع کران لغوی معنی سیت اس وچھو یتن یس صفیر چھ تمیک یس ڈکشنری میننگ چھ لغوی معنی چھ سو گو یہ چھ وسل ٹھیک چھ ہسنگ ساؤنڈ یا عربی پٹھ چھ ات ونان حدت الصوت یعنی یس شارپنس چھ آسان شرل چھ آسان اکس آواز من تتھ چھ ونان صفیر اصطلاحس من چھ ونان حدت فی صوت الحرف تنشأ عن مروره فی مجرا ضیق یعنی یہ چھ حرفن ہنز آواز من سو اک شارپنس سو اک ایکسٹرا ساؤنڈ یس نیران چھ تیلی یلی ہوا یلی آواز اس پاس چھن کران اکہ ٹائٹ جائے من ٹھیک چھا اکھ ٹائٹ جائے چھ آسان تم کن چھ ہوا نیران تمی سی چھ یہ یا گسان پروڈیوس یس شرلنگ ساؤنڈ ٹھیک چھا اگر اس وچھو یس وسل چھ نا آسان نارمل وسل سس پپن چھ آسان تات من یل کنس چھ پپن کھوج مز چھ نا تات چھ آسان تو وچھو تات چھ آسان یعنی اکھ پائپ ہس چھ آسان تات من چھ آسان بتھ پیسیج کنسٹرینڈ یعنی بند چھ آسان تات چھ آسان جائے ٹائٹ کرمز تمی ٹائٹ جائے سی چھ نیران پتہ سو ساؤنڈ یت وسل چھ ونان ٹھیک چھا اتھے پٹ چھ یتن تہ ٲسس من سو اکھ وسل ہش سو اکھ پپن ہش یعنی اِمِٹیٹ گژھان اسہِ ییٚمہِ سۭتۍ یہِ پتہٕ یہِ صفیر چھُ نیران سُہ کتھ منٛز چھُ گژھان سُہ چھُ گژھان تِمنٕے ترٛٮ۪ن حرفن منٛز ٹھیٖک چھا ییٚلہِ یِم ترٛٮ۪ن حرفن پٮ۪ٹھ أسۍ غور چھِ کران أسۍ چھِ وٕچھان یِہُنٛد یُس مخرج چھُ یِہُنٛد مخرج کیاہ چھُ سنا سُفلا اولیا درمیان ٲسۍ أسۍ زبان تھاوان ٲسۍ نا تمہِ سۭتۍ اوس یہِ یِم ترٛےٚ حروٗف نیران مگر تَتھ یُس تۄہہِ بٕتھ کَنۍ یہِ مخرج چھُ ہٲوِتھ یۄس اِمیج چھِ ہٲوِتھ اَتھ منٛز چھِو تُہۍ وٕچھان ییٚلہِ یہِ زبان اَتھ پُزِشَنہِ پٮ۪ٹھ چھِ یِوان تھاونہٕ اَمہِ سۭتۍ یۄس جاے چھےٚ یَپٲرۍ یہِ آواز ٲس نیران سۄ چھےٚ ٹایٹ گژھان سۄ چھےٚ کَم گژھان ٹھیٖک چھا تَمہِ کَمہٕ سۭتۍ چھُ یہِ ایڈِشنَل اَتھ یہِ صِفت نیران آوا سَمٕجھ تہٕ اَمہِ سۭتۍ چھےٚ یہِ آواز نیران گوٚو یہِ چھُ مخرجسٕے یعنی بَناوَٹ اَمہِ قٕسمٕچ ییٚمہِ سۭتۍ یہِ صِفت چھُ اَتھ گژھان ایڈ سٲنۍ اِمام اِبنِ جزری چھِ فرماوان صفیٖر ہا صادُن وَ زایُن سیٖن
یوس سفیر چھ یوس پراپرٹی چھ سفیر چھ سو چھ یمن صاد ذات سین اس ترن اگر اس وچھو کہ یوس یہ آواز چھ یہ چھ یعنی ات پٹ جانورن ہن آواز چھ آسان برڈسن ہن آواز پرندن ہن آواز یا ات پٹ تلر چھ آسان بی چھ آسان تمیچ آواز جو ز چھ اس وچھن زاس چھ تسی ہش آواز ات پٹ صاد سین تہ Next point is that as we bayan kor amuk makhra chu yit pat asan ki yosi hawa che neran I cha tight passage maz neran yamkin ye sifat cha atsit judan Next point yit pat as am brunt ti chushmut ke as yel makharij practice kar as wuch ke makharij cha asal pat kar neran yeli as timan pat sukoon chit rawan yit pat as kor as az تو یوس یہ پراپرٹی چھ کیاز کہ چونکہ ات پٹھ چھ دباؤ پیوان اتن یہ پراپرٹی تہ چھ پرومیننٹ گژھان ظاہر گژھان ایم وی زیادہ مثال اگر بہ پران چھس اس سین ٹھیک چھ اس مستقیم چھ نا تو چھ وچھانی ایڈیشنل یوس چھ نیران سفیر ساؤنڈ چھ نیران ایز کمپیئر ٹو ساہون ساہون اتن چھ کم نیران ہوتن چھ ات پٹھ گژھان یعنی سٹریس سو کیا چھ سٹریس گژھان تات چھ آسان ز طریقہ تم دونوں طریقہ پرو اس پگہ انشاء اللہ ٹھیک ہے تو تر تم سمجھ کہ سکون وز کیا زیادہ گسان یم پراپرٹی سٹریس کرو بند منو کت کرنے کم بہ اس ونان کہ ز میکینزم چھ آسان آواز کڑنک سکون خاطر چھ اکھ میکینزم آسان تہ یس متحرک الفاظ چھ آسان حرکات یم چھ آسان تم خاطر چھ الگ میکینزم آسان سو چھو اس انشاءاللہ ان ڈیٹیل پگہ فی الحال یس اس تھو یاد کہ یس یہ میکینزم چھ آسان یم سیتی سکون چھ نیران تم سیتی چھ مخرجس پٹھ زور پیوان سو چھ یعنی یس سکون چھ آسان سو چھ نیران مخرج کی ٹکراون سیتی بیاکھ چھ نیران مخرج کی جڑن سیتی ٹھیک چھا اکی چھ ونان تصادم بیس چھ ونان تباؤد یعنی تصادم گو سٹرائک کرن ات پٹھ اس چھنا یا ات ات اکھ گئی کلیپ کرتھ چھس بہ آواز کڑان بیاکھ گئی پے چھس بہ ژٹان تم چھ الگ الگ گژھان تمہ سۭتۍ چھ آواز نیران یا پلاسٹک چھس بہ پھٹراوان سہ چھ الگ سیپریٹ گژھان تمہ سۭتۍ چھ آواز نیران ٹھیک چھا یس یہ سکون چھ آسان یہ چھ ات پٹھ گژھان ٹھیک چھا ییٚلہ أسۍ اس ات سٹرائک چھ گژھان مخرج تمی موجوب چھ اتین گژھان زیادہ یہ پراپرٹی ظٲہر تہ نیکسٹ وچھو اس کہ یس یہ سفیر آسن چھ یہ ویری کران یہ فرق کران یعنی یم ترے حروف چھ یہند سفیر پراپرٹی چھ پان ونی فرق کران سو کیا چھ فرق کران اس سنو یتن یم چھ ساری پراپرٹیز پرمت یم صفات چھ اس پرمت گوڈنت ونیو تہ صاد صادس چھ اس ساری ہت اگر اس گوڈنت شروع کرو کیا چھ تات ہمس کن جہر چھ ہمس نیکسٹ زاس کیا چھو ہمس چھا کن جہر اتن چھ لیکھ صرف پرنے یوت جہر چھو ہمس چھ کہین ہمس کمن کمن چھو فحثہ سکت تتھ من زا یوان نہ اتھے پٹھ سین چھو سینس چھا ہمس کن جہر ات من چھ یوان سینس چھو ہمس ہمس کیا گو برتھ گو یل اس مخرج چھ کڑان شاہ یس نفس چھ سہ چھ نیران سۭتۍ یہ مخرج چھُنہٕ رُکاوان اَتھ شاہَس کِہیٖنۍ گوٚو سین تہٕ سودَس چھُ یہِ نفس یعنی یہِ ہمس ہمسہٕ سۭتی نفس کَنٹِنیوٗ روزان یَتھ چھُنہٕ روزان کینٛہہ نیکٕسٹ ترٛٮ۪نوَے کیٛاہ چھِ رکھاوا شِدہ چھِنہٕ کِہیٖنۍ شِدہ حروٗف کیٛاہ چھِ نیکٕسٹ استعلا یا استفال استعلا کیٛاہ گوٚو زبان چھےٚ زبان ہیوٚر کھالٕنۍ مگر کُس اکثر لسان ٹھیٖک چھا سودس منٛز چھِ آسان ہیوٚر تمی موٗجوٗب کیاہ چھُ یہِ استعلا اتھ ٹھیٖک چھا استعلاہٕکۍ حروٗف کٕم کٕم چھِ خُصا ذوتِن قِل باقٕے کیاہ چھِ استفالٕکۍ گوٚو زا تہٕ سین اتھ منٛز چھنہٕ اکثر لسان کھسان ہیوٚر چھِ بۄن روزان نیکٕسٹ اطباق تہٕ انفتا اطباق کیاہ اوس اکثر لسان یعنی میجارٹی پورشن یُس زبانہِ ہُنٛد چھُ سُہ چھُ آسان ہیوٚر اپاٹ فرام اکثر لسان أسۍ چھِ وٕچھان سودس منٛز چھِ ہیوٚر آسان کٕم چھِ حروٗف اتباقٕکۍ ژور
باقي شيء انفتح هيك يمزا تيوس يسين شو تحت مزيمان يعني انفتح هسمز ٹھیک شا ما اقرب التوحي پاتي سوال تراو صاد زا تسين يمن ترين مز اقرب سترنگت وانو ما شو تاي تھوڑا ايديا سترانگ كاركترسٹكس كم چه تو ويك كم چه ساري حد سترانگ كس نير هسمز كت پوئت نا دوی ونیو میں بیسڈ اپون کیریکٹرسٹکس ناٹ بیسڈ اپون لاجک یس تہ بتھ کن میں ڈیٹا تھو نا یم ساری ات پٹ بنایو تو ڈیسیجن کس چھ سارا زیادہ سٹرانگ سواد کیازی احسنت واریا اصل اچھے ز پراپرٹیز یم واریا زیادہ سٹرانگ چھ یم چھ ات کوی کران آو اسے اخ فی الحال ٹھیک چھا پرایورٹی وان آئی یت نیکسٹ بچے ز کیازی احسنت واریا اصل یمن یم ترے پراپرٹی چھ ات دونونی کنی ات یس ڈسائڈ کرے سو کیا کرے جہر تہ ہمس گو اس چھ وچھان ساری ہت سٹرانگ چھ یمن تریو مز سواد نیکسٹ چھ زا ساری ہت لی سٹرانگ چھ سین مگر اس ونو یتن سفیرس تہ سٹرنگتھس مز می کیاز کور بیان یتن سٹرنگتھ سفیرس مز سفیر اگر اس وچھو یس ایڈیشنل ساؤنڈ چھ یہ نیر تیوت زیادہ تیلی یز ات یعنی ہڈل یت ات رکاوٹ کم آس شدس مز یا کبھی حروفن مز چھ اس وچھا رکاوٹ چھ ساروی زیادہ آسان ٹھیک چھا یا اگر اس تہ علاوہ حروف چھ امس زبان ہیور چھ کھسان ات مز تہ چھ گژھان ہوا نیرنچ یعنی ٹینڈنسی کم کیاز کہ زبان چھ ہیور کھسان اتھے پٹھ اتباقس مز تہ مگر انفتحس مز چھ پیسیج تہ یلے آسان زبان چھ بون آسان ٹھیک چھا اتھے پٹھ انفتحس مز تہ چھ میجارٹی پورشن زبان بونی آسان تہ آواز چھ ہوا تہ آواز چھ نیران آرام سان ہمس ہمس چھ اس وچھان کہ بریتھ چھ کنٹینیو گژھان جہرس مز چھ یہ کم گژھان جہرس مز چھنہ ہوا نیران کہین گو ام سۭتۍ چھ اسہ نانان کہ یلہ اسہ سٹرنگتھ وچھ سواد امچ سٹرنگتھ چھ زیادہ ایز کمپیئر ٹو زا تہ ایز کمپیئر ٹو زا سین سٹرنگتھ چھ کم یہ چھ اسہ پرایورٹی یوان یتن سفیر چھ امیک الٹ تورا سمجھ یوت اکھ حرف کوی آسہ سٹرانگ آسہ تیوت آسہ تتھ سفیر کم یمو تریو مز چھنہ یمنی ترین ہنز کتھ کران تمیک لاجک ترو تہ سمجھ کیازکہ یوت یہ سٹرانگ چھ تیوت چھ یہ کران ہڈل کریٹ تیوت چھ یہ کران یعنی مشکلات کریٹ کہ یہ سفیر یہ ایڈیشنل آواز نیرے آسانی سان مثال اگر اس سینچ کتھ نمو سینس چھ یعنی انفتح یعنی بیٚیہِ چھ کیاہ چھ اتھ ونان ہمس سۭتۍ ٹھیک چھا بیٚیہِ چھُ رکھاوا تہِ سۭتۍ گوٚو امہِ سۭتۍ کیاہ چھُ گژھان امہِ سۭتۍ چھُ اتھ یۄس کنسٹرکشن چھِ یۄس یعنی ہڈٕل چھُ سُہ چھُ کم گژھان یُس یہِ ایڈِشنل ساوُنٛڈ چھُ یُس سفیٖرُک آواز چھُ سُہ چھُ ایٖزیٖلی نیران ایز کمپیٲڈ ٹُو زا کیازِ کہِ زاز چھُ جہر جہر کیاہ چھُ کران یُس یہِ بریتھ چھےٚ سُہ چھُ کران رُکاوان گوٚو بریتھ چھُ یہِ رُکاوان گوٚو امیُک یُس سفیٖر چھُ سُہ چھُ کم گژھان ایز کمپیٲڈ ٹُو سواد سوادس کیاہ چھُ سودس چھُ استعلا سودس چھُ اطباق تمہِ سۭتۍ چھُ یہِ زیادٕ اپوزِشن کریٹ کران ہڈٕل کریٹ کران ییٚمہِ سۭتۍ نہٕ یہِ آواز اصل پٲٹھۍ چھِ نیران کینٛہہ امی موٗجوٗب چھُ اسہِ نٔتیٖجہٕ نیران کہِ سواد یُس چھُ امیُک سفیٖر چھُ واریاہ کم وۄنۍ کرو وۄنۍ اگرے أسۍ پریکٹِس کرو أسۍ وٕچھو اس ٹھیٖک چھا اس ایز کمپیٲڈ ٹُو اس چھا تۄہہِ باسیٚو سیوٚد اس چھُ نیران زیادٕ ایز کمپیٲڈ ٹُو اس اسس ییٚلہِ أسۍ یعنی زبان چھِ ہیوٚر کھالان اکثر لِسان تہِ تہٕ میجارٹی پورشن تہِ امہِ سۭتۍ چھِ یہِ گژھان یہِ سفیٖرٕچ آواز کم زا ییٚلہِ أسۍ وٕچھو وٕچھو أتی نَنیو تۄہہِ اثر صِفاتن ہُنٛد زاس منٛز چھُنہٕ ہمس کِہیٖنۍ زاس منٛز کیاہ چھُ جہر گوٚو یۄس بریتھ چھِ سۄ نیرِ نہٕ کِہیٖنۍ تیٚلہِ کیاہ چھُ زاس گژھان زاس چھِ آوازٕے پتہٕ چینج گژھان زاس کیاہ چھُ گژھان ز ٹھیٖک چھا زاس چھُنہٕ س نیران کینٛہہ اگرے أسۍ زاس ہمس ترٛاوو نہ تیٚلہِ بنہِ سُہ بدل تیٚلہِ بنہِ نہٕ سُہ زا کِہیٖنۍ امی چھِ أسۍ وٕچھان زاس ییٚلہِ سفیٖر چھُ نیران سُہ چھُ آوازِ سۭتۍ نیران ز ز آوازِ روٚستُے نیرِ نہٕ کینٛہہ کیازِکہِ اتھ چھُنہٕ ہمس کِہیٖنۍ وۄنۍ چھِ کینٛہہ اِمپاٹَنٛٹ پویِنٛٹ یِم یاد چھِ اَسہِ تھاوٕنۍ سفیٖر یِم حروٗف چھِ یِم کَڑنہٕ وِزِ گۄڈنیُک چیٖز چھُ کہِ یُس سفیٖر چھُ یُس امیُک یہِ اَتھ یہِ صِفت چھےٚ سفیٖرٕچ یُس یہِ ہِسِنٛگ ساوُنٛڈ چھُ یہِ چھُ کَرُن محدوٗد مخرجَس تانۍ مےٚ ییٚلہِ بہٕ وَنان چھُس محدوٗد کَرُن مخرجَس تام بہٕ چھُس وَنان کہِ یُس اَتھ مخرج چھُ یِم چھِ دان زٕ ییٚتٮ۪ن چھِ أسۍ زیو تھاوان ٹھیٖک چھِ حظ یُس یہِ ہوا چھُ
یُس یہِ ہوا چھُ یہِ چھُ نیران پَتہٕ یَپٲرۍ چھِ ٹایِٹ سپیس بَنان یَپٲرۍ چھُ نیران ہوا مگر یُس یہِ سفیٖر چھُ یہِ گژھِ ییٚتی پرٛوڈیوٗس گژھُن خٲلی یہِ گژھِ یور تام محدوٗد روزُن یہِ گژھِ نہٕ سٲرسٕے ٲسَس منٛز یہِ آواز پھیلٕنۍ کِہیٖنۍ اگرے تُہۍ وٕچھِو اَس تُہۍ سٔنِو تُہۍ تھٲیِو کَن کھڑا تُہۍ وٕچھِو یُس یُس آواز چھُ سُہ چھُ ییٚتٮ۪ن نیران اَس بٕتھِ کہِ یُس یہِ فرٛنٛٹ پورشَن چھُ ییٚتٮ۪ن یہِ گژھِ نہٕ پھٲلٕنۍ پوٗرٕ ٲسَس منٛز کینٛہہ یِتھ پٲٹھۍ اَش اَش کٔڑِو تُہۍ اَش تۄہہِ چھا باسان پوٗرٕ سٲرسٕے ٲسَس منٛز پھٲلان آواز سۄ چھےٚ نٮ۪کٕسٹ پرٛاپَرٹی اَسہِ یَتھ تہٕ ہُتھ چھےٚ کَرٕنۍ فرق اَش چھُنہٕ اَتھ بَناوُن کینٛہہ اَس اَس یا اَز یِم ترٛٮ۪نوَے چیٖز گژھن آسٕنۍ یُس یعنی سفیٖرُک یُس اِفٮ۪کٹ چھُ سُہ گژھِ ییٚتی یوت روزُن آوا سَمٕجھ گۄڈنیُک چیٖز اَسہِ چھُنہٕ سٲرسٕے ٲسَس منٛز پھٲلاوُن کِہیٖنۍ پویِنٛٹ ٹوٗ یُس آبویَس چھُ سُہ گوٚو یہِ کہِ سفیٖر نیرِ تیٚلی ییٚلہِ أسۍ اَتھ یہِ پُزِشَن بَناوو یَتھ یۄس پُزِشَن یہِ یۄس مَجرا یۄس یہِ زایِک اوس یُس یہِ کَمٕے لۄکُٹ مکان اوس لۄکٕٹ جاے ٲس ییٚمہِ کِنۍ یہِ وِسلِنٛگ اِفٮ۪کٹ اوس نیران سۄ چھِ اَسہِ بَناوٕنۍ اگرے أسۍ دَنٛد کٔرۍ بنٛد کَمپٕلیٖٹلی یا زٮ۪و لٔج دَنٛدَن سۭتۍ ییٚمہِ سۭتۍ یہِ ساوُنٛڈٕے گوٚو بنٛد تیٚلہِ نیرِ نہٕ اَسہِ سفیٖر کِہیٖنۍ اَس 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 ٹھیٖک چھا یا اَز اَز یہِ نیرِ نہٕ کِہیٖنۍ اَسہِ چھِ یہِ جاے یِم گیپٕز چھےٚ اِمپاٹَنٛٹ یِم گیپ چھےٚ تھاونہِ اَسہِ یَلَے تاکہِ یہِ وِسلِنٛگ ساوُنٛڈ پَکہِ کَنٹِنیوسلی ترٛیٚیِم چیٖز کہِ یہِ چھُ أتھۍ سۭتۍ نیران دٔیمہِ پویِنٛٹہٕ پٮ۪ٹھَے سُہ گوٚو یِم دَنٛد چھِ یِم چھِ برابر لٮ۪ولہِ تھاوٕنۍ پَتھ برونٛٹھ چھِنہٕ پَکناوٕنۍ کینٛہہ یہِ زیو یِم دَنٛد یہِ پیٚٹھِم دَنٛد تیٚلہِ نیرِ نہٕ آواز کِہیٖنۍ کیٛازِکہِ یہِ جاے بَڑے نا ییٚلہِ یہِ جاے بَڑے سفیٖر نیرِ نہٕ کِہیٖنۍ یہِ وِسلِنٛگ ساوُنٛڈ نیرِ نہٕ کِہیٖنۍ یا برونٛٹھ پَتہٕ کھالو پَتہٕ تھاوو زبان ییٚتٮ۪ن یہِ نیرِ ایٖزِلی ہوا اَمہِ سۭتۍ نیرِ نہٕ سفیٖر کِہیٖنۍ مِثال اَز چھُ گژھان کَم ہاں پَتھ برونٛٹھ کَرو اَز برابر چھِ تھاوٕنۍ دَنٛدَس ہاں اَس اَس شاٹَس منٛز چھُ مقصد یہِ کہِ کوٗشِش چھِ کَرٕنۍ یِم یُس یہِ بٕتھِم پُزِشَن چھَنہ یُس یہِ پویِنٛٹ چھُ اَتٮ۪ن چھِ جاے کَرٕنۍ واریاہ کَم ییٚمہِ سۭتۍ یہِ ایڈِشنَل ساوُنٛڈ نیرِ یہِ چھُ وِسٕل بَناوٕنۍ اَتٮ۪ن آوا سَمٕجھ وٕنیُک تام کینٛہہ کَنفیوٗجَن وۄنۍ کَرو أسۍ تھوڑا سا پرٛٮ۪کٹِس اَتٮ۪ن سَنزیو تُہۍ یَتھ چیٖزَس کہِ یُس صاد تہٕ سیٖن تہٕ زا یِمَن ترٛٮ۪ن ہُنٛد یُس سفیٖر چھُ یِمَن منٛز کیٛاہ فرق چھِ یِم اَسہِ اَمہِ برونٛٹھ پرٛاپَرٹی چھےٚ پَرِمَژٕ سارے ہمس جہر شِدا رکھاوا یعنی اِستعلا اِتباق وغٲرٕ تِم چھِ برابر اٮ۪پلاے کَرٕنۍ ٹھیٖک چھا تِم چھَو نہ پَرِمَژٕ کِنہٕ مٔشرایو یاد چھِنہ تِم چھِ برابر کَرٕنۍ ییٚتٮ۪ن اٮ۪پلاے تیٚلی گژھِ تۄہہِ بٕتھِم بٕتھِم یِم اَسہِ پرٛاپَرٹیٖز چھِ پَران تِم گژھن صحیح شاباش پٔکِو بَڑِ پَہن تُہۍ کٔرِو بیٚیہِ شروٗع پٔرِو پٔرِو تۄہہِ چھُو صاد کِس آوازَس فینٛٹ گژھان وَتوا سَو صاد چھُ کَرُن یِتھ پٲٹھۍ سیٖنُک مخرج چھُ ایٚکسیٚپٹ کہِ اَتھ چھُ اِتباق تہٕ اِستعلہ وَتوا سَو ہاں یہِ گژھِ اَمیُک سفیٖر کٕلیرلی نیرُن تُہۍ چھُو سفیٖرَس تھوڑا کَم کَران بیٚیہِ کٔرِو یہِ چھُنہ سفیٖر چھُ اَتھ مِس گژھان یُس تۄہہِ سفیٖر آسہِ مِس گژھان سُہ آسہِ صِرف یِموٕے ترٛیو پویِنٛٹو منٛز تُہۍ کانٛہہ ژھا پویِنٛٹ مِس کَران تَمی سۭتۍ آسہِ تۄہہِ سفیٖر گژھان کَم نیکٕسٹ سیٖن تہٕ سواد فرق چھِ سفیٖر بیٚکہِ لَٹہِ اَسہِ پوٚر نہ اِتباق اِتباقَس پوٚر اَسہِ پَتہٕ ییٚلہِ زیر چھِ آسان سُہ چھُنہٕ اَتھ ڈاوُن کَران پوٗرٕ پٲٹھۍ کینٛہہ دۄن منٛز چھا فرق تَران سَمٕجھ بیٚیہِ کٔرِو ٹھیٖک چھُ پٔرِو
لمزة اللمزة لنسفع همزة اللمزة لنسفع بالناصية بيكلان لنسفع لنسفع بالناصية أحسن سندعو الزبانية عين شو برابر كارلون سندعو الزبانية عز بيكلان الزبانية بيكلان سوري سندعو الزبانية تو ايتي كاريو سندعو الزبانية عين كوشش كاريو سندعو الزبانية تو شو كنا عين نون بيتي ستارت تو كاريو ات بيت بواريا محنت عين شو كارون دال پات تیس کالت گژھن پائی لاگون کہ عین چھو ین وول شاباش بہتر بیٚیہِ کٔرِو اَمیُک ساروی کھۄتہٕ بہتریٖن طریٖقہٕ چھُ ییٚلہِ تُہۍ سپیٖڈ کٔرِو کَم ییٚلہِ تۄہہِ سُہ پٔرفیکشن گژھِ پَتہٕ بَڑٲیِو اَکھ لٮ۪وٕل پَتہٕ گژھِ سُہ پٔرفیکشن پَتہٕ تُہۍ چھُو گۄڈنٮ۪تھٕے تیز کَران سُہ چھُ نوٗن پٮ۪ٹھٕے سٹاٹ گژھان بیٚیہِ اَکہِ لَٹہِ کٔرِو ٹھیٖک چھُ وۄنۍ آسہِ تۄہہِ توٚرمُت سَمٕجھ کہِ یِمَن ترٛٮ۪ن حروٗف یِم چھِ صاد سیٖن تہٕ زا یِہِنٛدٮ۪ن سفیٖرَن منٛز چھِ فرق کَرٕنۍ نٮ۪کٕسٹ پرٛاپَرٹی اَتَفَشی اِنٛگلِش پٲٹھۍ سٕپرٛٮ۪ڈِنٛگ ٹھیٖک چھا عربی لُغتَس منٛز اِنتِشار پھٲلُن سٕپرٛٮ۪ڈ گژھُن ٹھیٖک چھا تہٕ تجویٖد کِس اعتبارَس منٛز گوٚو اِنتِشار کَمیُک گژھُن آوازِ ہُنٛد ییٚلہِ کانٛہہ مخرج أسۍ کَڑو تَمِچ یۄس آواز چھےٚ سۄ گژھِ مُنتشِر سۄ گژھِ سٕپرٛٮ۪ڈ سٕپرٛٮ۪ڈ کَتھ منٛز گژھِ سٲرسٕے ٲسَس منٛز تٔتھۍ چھِ وَنان رَفلی یعنی اَتَفَشی یِتھ پٲٹھۍ ییٚتٮ۪ن چھُ ہُوا اِنتِشارُ سَوتِ شیٖن ییٚتٮ۪ن چھُ تۄہہِ بٕتھِ کَنۍ واضح کٔرِتھ کہِ اَمیُک حرف یُس چھُ سُہ چھُ اَکُے سُہ کُس چھُ شیٖن شیٖنٕچ آواز چھِ گژھان سٕپرٛٮ۪ڈ ہُوا اِنتِشارُ سَوتِ شیٖن یہِ ہسا چھُ مُنتشِر گژھُن شیٖنٕچ آوازِ ہُنٛد اِبتِدا اَمہِ مخرج ہی چھُ شروٗع گژھان کَتہِ پٮ۪ٹھ چھِ سٕپرٛٮ۪ڈ گژھان یُس اوبویسلی ییٚتہِ آواز نیرِ آواز کَتہِ نیرِ یُس اَمیُک پَنُن مخرج آسہِ حتا یستدیما بِس صفحتہِ داخلیتی لِل اسنانِن اولیا ییٖتِس کالَس یہِ برونٛٹھ تام واتہِ برابر سنایا اولیا یُس چھُ اور اَتھ کِس ٹِپَس تام چھِ یہِ واتان یا کینٛہہ علما چھِ اَتھ وَنان یُس لاوُک مخرج چھُ اللہ سُہ تہِ چھُنہ یِہوے بٕتھمٕے ٹِپٕے اور تام چھِ اَمِچ آواز پَتہٕ سٕپرٛٮ۪ڈ گژھان یعنی أسۍ وَنو بدل الفاظن منٛز کہِ پوٗرٕ ٲسَس منٛز چھِ اَمِچ آواز سٕپرٛٮ۪ڈ گژھان ٹھیٖک چھا اگر أسۍ وٕچھو اَش یہِ چھا کانٛہہ پٔٹِکیوٗلَر پویِنٛٹَس پٮ۪ٹھ تۄہہِ باسان گۄڈنٮ۪تھ چھِ سٹاٹ گژھان اَش پَتہٕ چھِ پھٲلان ییٚلہِ چھُ یہِ چھُ پھٲلان سٲرسٕے ٹھیٖک چھا وَشَمسی وَش چھا باسان یور تام وٲژ آواز اَشَمس اَمِکۍ حروٗف یِتھ پٲٹھۍ مےٚ ووٚن شیٖن خٲلی سٲنۍ اِمام سٲنۍ شیخ ابن جزری رحمہ اللہ چھِ فرماوان ولید تفشی اَشیٖنو تفشی خٲطرٕ چھُ شیٖن یا شیٖنٕچ پرٛاپَرٹی چھےٚ تفشی شیٖنَس اگرے أسۍ تھوڑا سا غور کَرو شیٖنَس چھُ ہمس تہٕ بیٚیہِ چھُس رَخاوا شِدا چھَنہٕ کِہیٖنۍ ییٚمہِ کِنۍ اَتھ آواز تہِ نَفَس تہِ دۄنوَے چھِ جٲری روزان پٕلَس یُس اَمیُک مخرج چھُ سُہ چھُ واریاہ لوٗز سُہ چھُنہٕ پِرٛوٮ۪نٛٹ کَران یا سُہ چھُنہٕ مُقیِد کَران کہِ اَمِچ آواز روزِ مخرجسٕے تانۍ سُہ چھُ پَتہٕ پٮ۪ٹھ شروٗع گژھان چھُنا یعنی وۄستَل لِسانہٕ پٮ۪ٹھ وۄستَل لِسانہٕ پٮ۪ٹھ یُتھُے ہوا کَتہِ پٮ۪ٹھ چھُ یِوان ہوا کَتہِ پٮ۪ٹھ چھُ یِوان پَتہٕ پٮ۪ٹھ پَتہٕ پٮ۪ٹھ چھُنا برونٛٹھ یِوان تُہۍ کیٛازِ چھِ کَنفیوٗز گٔمٕتۍ ہوا چھا بٕتھِ پٮ۪ٹھ پَتہٕ گژھان کِنہٕ پَتہٕ پٮ۪ٹھ برونٛٹھ یِوان چھِنا پَتہٕ پٮ۪ٹھ برونٛٹھ یِوان تَمہِ پَتہٕ چھُ اَتھ ہمس تہٕ رَخاوا یعنی نہ نَفٕس نہ چھُ یہِ ساوُتھَس رُکاوان دۄنوَے چھِ کَنٹِنیوٗ گژھان کَنٹِنیوٗ کوکُن چھُ گژھان برونٛٹھ کُن آواز تہِ چھےٚ نیران بیٚیہِ چھِ پَکان برونٛٹھ کُن اَمی چھِ یہِ پَتہٕ سٕپرٛٮ۪ڈ گژھان فٔردَر برونٛٹھ کُن ٲسَس حتیٰ کہِ یہِ چھےٚ واتان لاکِس مخرجَس تام اَش چھےٚ یِتھَے پٲٹھۍ پَتہٕ نیران ٲسہٕ منٛز اَمیُک یُس نٔتیٖجہِ چھُ آسان سُہ چھُ لاسٹ کِس پویِنٛٹَس منٛز کہِ آواز چھےٚ پھٲلان سٲرسٕے ٲسَس منٛز تہٕ یہِ چھُ ضٔروٗری اَمِچ یہِ تَفَشی چھَنہٕ کھیٚنۍ کینٛہہ شیٖنٕچ اَش کَروس یا جیٖم یِتھ پٲٹھۍ جیٖمَس یُس مخرج چھُ
شو شو تصير على اج شو نما كره شو سيم مگر فرق شي زي كي جيم شو تصير رالان تالس شين شو تالس ترالا كين يا چا كن صار نيش مشد گوم ٹھیک چا اچن كرون اج اج واش شمسي يشن اتفشي ركاوين كي ها واش شمسي تگس باسن كي آواز سرسي اسس مس پھلان واش شمسي اذا الشمس اذا الشمس ها یہ واریا یعنی ات مز زیادہ بحث کی چھوٹ تو کرو ام پتہ ان شاء اللہ امچ پریکٹس شاباش نیکسٹ شیتا ٹھیک والمشركين ألم نشرح لك صدرك. أيضاً بيمبي أكاك بوينت ياد يوس أمبرونت هس بير أس بروبرتي كاميتش سفيرج سفير تشو يوتو يو ساوند ريليتد ٹھیک چھا ويسلنگ ساوند شين أس تشو تھوڑا سا يو هاي اديشنل ساوند ٹھیک چھا مگر فرق کیا چھا دون منز واریاہ امپارٹنٹ چیز یُس اتٮ۪ن اسہِ لاسٹُک پوینٹ کوٚر بیان سفیٖرس منٛز کہِ یہِ چھُ مُقید کرُن پنٕنِس مخرجس پٮ۪ٹھ یہِ چھُ لِمِٹ کرُن پنٕنِس مخرجس پٮ۪ٹھ یہِ چھُنہٕ پوٗرٕ ٲسس منٛز پھٔہلاوُن کِہیٖنۍ یُس شیٖن چھُ سُہ چھُ سٲرسٕے ٲسس منٛز پھٔہلان یہِ چھُ امپارٹنٹ والشمس وضحاها رحلة الشتاء تُهِي بَرِ تَكِيَ أَزْمَنْ مَيَّتَ أَشَمْ بَعِي وَالشَّفْعِ وَالْوَدْ بِيشُ فَاسْ بَتْ عَيْنْ يَرَى وَالشَّفْعِ وَالْوَدْ بِيَكْ لَيْنْ وَالشَّفْعِ وَالْوَدْ عَيْنْ كَلِيُ وَالشَّفْعِ وَالْوَدْ أحسن والمشركين تبروية أصحاب المشأمة حسنت ٹھیک شو سکرام پت پراکٹس ازیچ ہوم ورک چھا سورة طارق تو سورة بروج ٹھیک چھا ہوم ورک چھو کرا سورة طارق تو سورة بروج از کس درس از مستوى یوتی سبحانك اللهم وبحمدك أشهد أن لا إله إلا أنت أستغفرك وأتوب إليك إن لم تغفري لا تدعي